السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز ہاوو أسۍ تۄہہِ پَنٕنۍ کِچَن گاڈَن۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ یِم چھِ اَسہِ گَنٛڈٕ۔ یِم چھِ ہور تام گَنٛڈٕ۔ یہِ چھُ ہاکھ، یہِ چھُ اَسہِ نوٚو رُومُت اوترَے۔ یہِ گٔے دانہِ وَل۔ یہِ چھِ اَسہِ دانہِ وَل۔ تو یہِ چھِ اَسہِ میٚتھ۔ یہِ چھِ اَسہِ اوترَے رُومٕژ نٔو۔ تو یہِ چھِ اَسہِ پالکہِ بیول۔ اَتھ چھُ ییٚکیٛاہ بیول بَنیومُت۔ یَتھ چھُ لوٚگمُت بیول بَننہِ۔ پالک وٕچھ اَسہِ، وۄنۍ چھِ اَسہِ مُجہِ۔ یہِ گوٚو مُجہِ چَمُن۔ میٚتھِ ڈوٗر بیٛاکھ۔ یَتھ چھِ اَسہِ نیوٗمُت اوترٕ سِنِس خٲطرٕ، یَتھ چھُ وۄنۍ ییٚکیٛاہ بیٚیہِ آمُت نوٚو۔ یہِ چھِ ٹماٹر نِہٲلۍ۔ مما، یہ کیا ہے؟ کیا؟ گازرِ ہا؟ گازرِ بیول۔ اچھا، گازرِ یِم۔ یہِ چھُ نیُک۔ یہِ گوٚو بیٛاکھ کیٛاہ تام قٕسٕم۔ یہِ کیٛاہ مما؟ یہِ کیٛاہ؟ چوگندر ہاکھ قٕسٕم۔ یہِ چھِ اَسہِ رُہَن۔ رُہَن چَمُن ہور تام۔ تو یَپٲرۍ چھِ، یَپٲرۍ وٕچھو أسۍ کیٛاہ چھُ۔ یَپٲرۍ چھِ ژوٗنٛٹھۍ درٛامٕتۍ یَتھ۔ درٛامٕتۍ یَپٲرۍ۔ یہِ گوٚو رُہَن یَپٲرۍ۔ یِم گٔے اَسہِ اولوٗ۔ یِم چھِ اَسہِ اولوٗ۔ تو یِم گٔے ژیرٕ، بۄٹہٕ ژیرٕ۔ یِم چھِ رازما یَپٲرۍ، رازما۔ وۄنۍ وٕچھو یَپٲرۍ کیٛاہ چھِ اَسہِ بیٚیہِ درٛامُت۔ ژیرٕ۔ یِم چھِ بَمہٕ ژوٗنٛٹھۍ، مما۔ بَمہٕ ژوٗنٛٹھۍ۔ اچھا، ٹھیٖک۔ تو یَپٲرۍ چھِ یِم سٹرابٔری۔ یہِ گٔے ہَنٛد۔ یہِ گٔے یَپٲرۍ بیٚیہِ ہَنٛد۔ یہِ گٔے یَپٲرۍ رازما۔ یِم گٔے یَپٲرۍ یِم کُلۍ، ژوٗنٛٹھۍ کُلۍ۔ یہِ گوٚو مَٹر۔ تو مَٹر کھٮ۪مو أسۍ۔ تو یہِ چھِ اَسہِ مَٹر یَپٲرۍ۔ فی الحال کھٮ۪مو أسۍ یہِ مَٹر۔ یِم گٔے اَلہٕ کُلۍ۔ اَلہٕ کُلۍ، لٲر کُلۍ، تِم چھِ رَلہٕ۔ یَپٲرۍ تہِ چھُ، تو یَپٲرۍ چھِ یِم ژیرٕ، بۄٹہٕ ژیرٕ چھِ یِم۔ خۄدایا، بسم اللہ۔ اگر مجھے مما دیکھے گی، وہ مجھے مارے گی۔ تو أسۍ گژھو وۄنۍ یوکُن۔ یَپٲرۍ وٕچھو أسۍ۔ یہِ گٔے عربی ہَنٛد۔ یہ کیا؟ یِم چھِ اَلہٕ کُلۍ۔ یِم گٔے بٲدیان کُلۍ۔ یِمَن چھُ بٲدیان نیران۔ کیٛاہ؟ أسۍ کَرو تیٚلہِ پَنُن ویٖڈیو ییٚتھی اینٛڈ۔ اگر تۄہہِ ویٖڈیو پَسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو شِیر، چَنَل تہِ کٔرۍزیو سَبسکرٛایب۔ اِنشاء اللہ مِلو نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے اللہ حافظ۔